خواتین و حضرات آداب، بہٕ چھُس تُہُنٛد میزبان جاوید گیلانی تُہٕنٛدِس خدمتس منٛز پیش۔ یِتھ پٲٹھۍ زن تۄہہِ پتہ چھِ زِ بہٕ چھُس مٔنٛزۍ مٔنٛزۍ تۄہہِ برٛونٛہہ کنہِ یِوان تہٕ دٔپتن ہٕنٛدِ حوالہٕ، یعنی پرووربن ہٕنٛدِ حوالہٕ کتھ کران۔ کٔشیٖرِ اندر چھِ واریاہ کینٛہہ دٔپِتۍ، یِم زن شیخ العالم شیخ نور الدین ولی رحمۃ اللہ علیہن سۭتۍ منسوٗب چھِ۔ شیخ نور الدین نورانی زاے کویمو کۄلگامہِ 779 ہجریس منٛز، مگر واریاہ تحقیق نگار چھِ ونان زِ تِم ہسا چھِ اصلی 1355 منٛز زامٕتۍ۔ تہٕ کینٛہہ چھِ ونان، نسا تِم چھِ 1377 عیسویس منٛز زامٕتۍ۔ یِہنٛدِس مٲلِس اوس ناو سالار الدین تہٕ ماجہِ اوسُکھ ناو سٔدرٕ موج۔ یِمن چھِ کٔشیٖرِ منٛز نُندٕ ریٚش تہٕ علمدار تہِ ونان۔ متعلق چھِ در زبانِ عام کٔشیٖرِ منٛز اکھ یہِ دٔلیٖل تہِ موٗجوٗد زِ دپان ییٚمہِ ساتہٕ تِم زاے، تِم ٲسۍ نہٕ ماجہِ دۄد چٮ۪وان کِہیٖنۍ۔ تہٕ پتہٕ آیہِ لل دٮ۪د، ژایہِ یِہُنٛد گرٕ تہٕ دوٚپنس، "مالہِ، ییٚلہِ نہٕ زٮ۪نہٕ منٛدچھوکھ، چٮ۪نہٕ کیٛازِ چھُکھ منٛدچھان؟" یہِ کتھ تہِ چھِ یتھ سماجس منٛز سٮ۪ٹھاہ عام۔ یِہُنٛد استان چھُ چارِ شریفس منٛز، ییٚتہِ ہتہٕ بٔدۍ لُکھ پرٛٮ۪تھ دۄہ حٲضری چھِ دِوان تہٕ پننہِ عقیدتُک اظہار چھِ کران۔ یِم چھِ کٔشیٖرِ منٛز ریشیتٕکۍ بٲنی تہِ ماننہٕ یِوان۔ شیخ نور الدین ولی رحمۃ اللہ علیہ متعلق چھِ اکھ دٔلیٖل یہِ تہِ مشہوٗر، دپان تِمن کوٚر کٔمۍ تام سال۔ تِم درٛاے سالس تہٕ مگر لٲگِکھ جنٛدٕ پلو، ژھیٚنمٕتۍ پلو۔ تہٕ ییٚمہِ ساتہٕ اور وٲتۍ، اتہِ یِم انتظٲمۍ ٲسۍ، یِمو دیُت نہٕ یِمن ہیوٚر پژھٮ۪ن نِش کھسنہٕ کینٛہہ تہٕ کٔڑِکھ واپس۔ دپان یِم آیہِ بیٚیہِ واپس، مگر دوٚیمہِ لٹہِ آیہِ زرقہٕ برقہٕ کرٕنۍ پلو، صاف شفاف پلو لٲگِتھ تہٕ وٲتۍ بیٚیہِ اوٚتُے۔ تہٕ یِمو یِم اوٚتام کٔڑمٕتۍ ٲسۍ، تِموٕے دوٚپ باقین لُکن، "یِم کھٲلِوکھ ہیوٚر دیوان خانس منٛز تہٕ تتہِ بیٚہنٲوِکھ بٔڑٮ۪ن پژھٮ۪ن سۭتۍ۔" تہٕ یِم کھٲلِکھ ہیوٚر تہٕ دپان شیخ العالمن ووٚن تمہِ وِزِ، دوٚپُن، "کھلیو نٮ۪ریو کھیٚیوو سال۔" یعنی سال چھُنہٕ أکِس اِنسانس یِوان کرنہٕ کینٛہہ، بلکہِ سال چھُ أکِس اِنسان سٕنٛدٮ۪ن پونٛسن یا تٔمۍ سٕنٛدِس عہدس یِوان کرنہٕ۔ ییٚلہِ یِژھ ہِش کانٛہہ نوعیت اُبران چھِ، تہٕ تمہِ وِزِ چھِ یہِ دٔپِتھ یِوان پیش کرنہٕ۔ دٔپتن ہٕنٛدِ حوالہٕ ییٚمہِ ساتہٕ أسۍ کتھ کران چھِ، دٔپتن منٛز چھُ اکھ حصہٕ، اکھ سُہ یتھ زن دانا دٔپِتھ چھِ ونان۔ دانا دٔپِتھ گوٚو سُہ دٔپِتھ یتھ نہٕ کانٛہہ گۄڈٕ کتھ چھِ آسان، یتھ نہٕ کانٛہہ دٔلیٖل پتہٕ کنہِ چھِ آسان، بلکہِ یِم پرٛٲنۍ دانا لُکھ چھِ ٲسمٕتۍ، تِمو چھِ کانٛہہ تِژھ دانٲیی ہٕنٛز کتھ ؤنمٕژ زِ سۄ چھِ سماجس منٛز عام گٔمٕژ تہٕ پتہٕ اکھ دٔپِتھ بنیمٕژ۔ تِموٕے دانا دٔپتو منٛز چھِ شیخ العالم شیخ نور الدین ولین سۭتۍ واریاہ دٔپِتھ منسوٗب۔ تِمو چھُ ووٚنمُت، "یُس کرِ گوٚنٛگُل، سُے کرِ کرٛاو۔ ان پوشہِ تیٚلہِ، ییٚلہِ ون پوشہِ۔ پوٚترن سگ تہٕ موٗلن درٛوت۔ مٔرِتھ مرتبہٕ، سۄنس تہٕ سرتلہِ کُنُے زلُن۔ یتھ واوٕ ہالے ژونٛگ کُس زالے؟ وۄنۍ پیوم چتس کرٛیٚکہِ وِزِ نوٗن۔ یہِ ووکھ سونتے، تی لونکھ ہردے۔ حساب ہٮ۪نے دانس دانس۔ سیٚدِس ہوٚل مےٚ کرٮ۪م کیٛاہ؟ بختس بۄد چھے خدمت گار، وقتٕچ نٮ۪ماز چھے تختس رندو۔ علم چھُے صندوٗقس سۄن زن برُن، تیٚلہِ مالہِ آسی واندر راج۔" یِم چھِ کینٛہہ تِم دٔپِتھ، یِمن زن دانا دٔپِتھ ونان چھِ، یُس زن عقلہِ ہٕنٛز کتھ چھِ آسان، یُس سماجس منٛز عام چھِ آسان گٔمٕژ، تہٕ یِمن چھِ ونان دانا دٔپِتھ۔ ناظرین کرام، شیخ العالم سُنٛد دیُت چھُ یتھ کٲشِر زبانہِ سٮ۪ٹھاہ۔ شیخ نور الدین ولی چھِ ٲسمٕتۍ سٮ۪ٹھاہ بٔڑۍ بارٕ شٲعر، تہٕ یِمو چھِ شیخ شرُکہِ ؤنۍمٕتۍ، یِم زن در زبانہِ عام کٔشیٖرِ منٛز چھِ، تہٕ لُکھ چھِ مِثالو رٔنٛگۍ تہِ یِم پیش کران۔ تِموٕے منٛز وَنہٕ بہٕ کینٛہہ شرُکۍ تۄہہِ برونٛہہ کنہِ، یِم زَن بحیثیتِ مثال پیش چھِ یِوان کرنہٕ۔ سُہ چھُنہٕ وٕچھان قیٖلس تہٕ قالس، سُہ چھُ وٕچھان دِل کِس حالس کُن۔ پوٚز دپان پن زن نٹکھ، اپُز دپان لگیو رس۔ کینژن قبر چھے پوش زن شیرے، کینژن قبر چھے سیاہ چاہ۔ تلہٕ چھُے زِس تَے پٮ۪ٹھ چھُکھ نژان، ونتہٕ مالہِ وۄندٕ کِتھ پژان چھُے۔ صبح پھوٚل تَے راتھ گٔے آدا، اتہِ کیٛاہ زِ بیوٗٹھُکھ رادا دِتھ۔ دۄد ترٛٲوِتھ آب یُس مندے، سُے سمسارس کندے زاو۔ لالٕچ قدر ڈُنگل زانی، پوش کیٛاہ زانی سوٚتہِ پٮ۪ٹھ وتھ۔ چمہٕچ قدر پونپُر زانی، مٔچھ کیٛاہ زانی پونپرٕنۍ گتھ۔ علمہ پوٚروو وۄپہٕ کے ہوسہِ، ژھلس چھِو زاگان أکِس اکھ۔ قرآن پران کونو موٗدُکھ، قرآن پران گوٚے نو سوٗر۔ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس تیٖژ وُسعت۔ کُنٮ۪ر ہے بوزکھ، کُنیونو روزکھ، أمی کُنٮ۪رن کوتاہ دیُت جلاو۔ تیٚلہِ مالہِ آسن تِتھی کیرن، ٹنٛگ ژوٗنٛٹھۍ پپن ژیرن سۭتۍ۔ بیٚیہِ تہِ یِژھے ہتہٕ بزٕ یِم زن تِہنٛدۍ شرُکۍ چھِ، تِم چھِ ییٚتہِ در زبانہِ عام تہٕ چھِ یِوان ورتاونہٕ اکھ أکِس سۭتۍ کتھ کرنہٕ وِزِ۔ بیٚیہِ کرو تۄہہِ سۭتۍ بیٚیہِ کانٛہہ دٔلیٖل ہٮ۪تھ مُلاقات۔ دِیِو توٚتام اِجازت۔ بِہِو خۄدایَس حوالہٕ۔ آداب۔ السلام علیکم۔